ہو أسۍ چلو بایک دِ ژٕ یہِ رب خۄجہِ اَتے مارٕ بہٕ ییٚتے پٮ۪ٹھ کر تَہ بایک پٮ۪ٹھ وۄنۍ تُلس بہٕ ویٖڈیو شاٹ اکھ زبردست مگر یَتھ حظ یہِ تَتہِ یِمہٕ سیٖٹ زبردست ییٚتہِ کَتہِ چھِ گٲڑ دِل کو کرارا او اگر بہٕ گوٚژھو مگر اَسہِ کۭژاہ گاڑٕ ییٚتٮ۪س اللہ